اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ سٲری بچہٕ ٲسِو ٹھیٖک پٲٹھۍ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ پنٕنۍ حفاظت۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ گوٚبرو، یُس سون سبق چھُ، سُہ چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ لداخ پٮ۪ٹھ چِٹھۍ چھُ سون سبق۔ تہٕ گوٚبرو، یہِ سبق مۄکلومُت چھُ اَسہِ اوترٕ پٔرِتھ، تہٕ آز کرو أسۍ اَمہِ سبقٕکۍ سوالہٕ۔ گۄڈٕنیتھ چھُ گوٚبرو، تُہۍ وٕچھِو پیج نمبر 32 پٮ۪ٹھ پننہِ کِتابہِ، کٲشرِ کِتابہِ، تہٕ لفظ تہٕ معنی، لفظ تہٕ معنی۔ کھجل گژھُن، کھجل گژھُن گوٚو گوٚبرو منٛدچھُن یا شرمنٛد گژھُن۔ رِوایتی، رِوایتی گوٚو یُس پرٛانہِ زمانہٕ پٮ۪ٹھٕ چلوُن آسہِ۔ چھا سا گوٚبرو؟ یا ییٚمِچ رِوایت آسہِ۔ کھٮ۪س گژھُن گوٚو گوٚبرو برٛش سۭتۍ پھَش دِلاوُن تہٕ یا کیٛاہ گوٚو گوٚبرو؟ مولہٕ ماے کَرُن۔ مولِج گوٚو گوٚبرو تھوٚد مُل یَتھ آسہِ، یعنی کہِ یَتھ قۭمَتھ واریاہ آسہِ۔ مونہِ ژیتٕر گوٚو کُنہِ کُٹھچَن أنٛدرِمَن لَبَن پٮ۪ٹھٕ وۄتلاونہٕ آمٕژ شکل، یُس کُنہِ تہِ کمرَس اَنٛدر چھِ لَگان، یُس کمرَس آسان شکل کھاجمٕژ، گوٚبرو سُہ گوٚو مونہِ ژیتٕر۔ اَمہِ پَتہٕ چھُ گوٚبرو اَسہِ یہِ پیج نمبر 33 پٮ۪ٹھ جواب لیکھِو۔ لداخ کٮ۪ن لوٗکَن مُتعلِق کیٛاہ ہیٚچھِو تۄہہِ یہِ چِٹھۍ پٔرِتھ؟ دۄن لداخ کٮ۪ن لوٗکَن مُتعلِق کیٛاہ ہیٚچھِو تۄہہِ یہِ چِٹھۍ پٔرِتھ؟ تہٕ دوٚیِم سوال چھُ تۄہہِ، شاہی گُمپا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بنوومُت؟ یعنی کہِ شاہی گُمپا چھُ، یہِ کَتھ جایہِ چھُ گوٚبرو واقع تہٕ یہِ بنوومُت چھُ تہٕ بنوومُت کٔمۍ چھُ؟ بیٚیہِ چھُ ترٛیٚیِم سوال اَتھ، تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت کُس چیٖز چھُ ٹھِکسٕے گمپاہَس منٛز موٗجوٗد؟ تہٕ ٹھِکسٕے گمپا یُس چھُ گوٚبرو، اَتھ منٛز کُس چیٖز چھُ موٗجوٗد یُس کَتہِ پٮ۪ٹھ چھُ اوٚنمُت؟ تِبتہٕ پٮ۪ٹھ۔ پَتہٕ چھِ وَنان ژوٗرِمہِ، ہِمِس گمپاہَس مُتعلِق کم کم اہم کَتھٕ چھِ راکیش اشوکَن چِٹھِ منٛز لیکھان؟ راکیش کیٛاہ چھُ لیکھان اشوکَس چِٹھِ منٛز؟ کَتھ مُتعلِق؟ یہِ ہِمِس گمپاہَس منٛز کہِ اَتھ منٛز کم کم چیٖز چھِ، اَتھ مُتعلِق کیٛاہ کیٛاہ چھُس لیکھان؟ یِم چھِ گوٚبرو ژور سوال۔ یِمَن ژورَن سوالَن ہُنٛد جواب لیوٚکھمُت چھُ مےٚ یَتھ منٛز۔ تُہۍ وٕچھِو گوٚبرو۔ گۄڈٕنیُک چھُ، گۄڈٕنیُک سوال اوس یہِ گوٚبرو کہِ یُس لداخ کٮ۪ن لوٗکَن مُتعلِق کیٛاہ ہیٚچھِو تۄہہِ چِٹھۍ پٔرِتھ؟ وٕچھ سا گوٚبرو، اَتھ گوٚو یہِ۔ یہِ چِٹھۍ پٔرِتھ لوٚگ اَسہِ پتہ زِ لداخ چھُ کوہِستٲنی علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکِس سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قدٕ ژھُٹۍ، اَمبٕرۍ ژوٗنٛٹھۍ ہِوۍ گول بُتھۍ کٔرِتھ، رِوایتی پوشاک لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ لُکھ چھِ زیادَے مٲرۍ مٔنٛدۍ۔ چھا سا گوٚبرو؟ دَپان، یعنی کہِ ییٚمہِ چِٹھِ سۭتۍ کیٛاہ لوٚگ اَسہِ پَتہ کہِ یُس لداخ چھِ، یہِ ہسا چھِ کوہِستٲنی علاقہٕ، ییٚتِکۍ لُکھ یِم چھِ، تِہُنٛد قد چھُ ژوٚٹ، تِم چھِ خوٗبصوٗرت، تِہِنٛدۍ بُتھۍ چھِ اَمبرٮ۪ن ہٕنٛدۍ پٲٹھۍ گول گول، تہٕ بیٚیہِ ہسا چھِ تِم آسان رِوایتی پوشاک لٲگِتھ۔ پَتہٕ چھُ گوٚبرو یہِ دوٚیِم سوال، شاہی گُمپا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بنوومُت؟ گوٚبرو، اَمیُک جواب چھُ تۄہہِ یہِ۔ شاہی گُمپا چھِ لیہہ پٮ۪ٹھ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر بادشاہ دِلدَن نامگیالَن بنوومُت۔ دَپان یُس یہِ شاہی گُمپا چھُ، یہِ ہسا چھُ 16 کِلوٗمیٖٹر دوٗر کَتہِ پٮ۪ٹھ؟ دَپان یہِ ہسا چھُ أکِس بالَس پٮ۪ٹھ۔ تہٕ یہِ کٔمۍ اوس بنوومُت؟ لداخٕکۍ أکۍ مشہوٗر بادشاہ، یَتھ دِلدَن ناگیان وَنان ٲسۍ۔ گوٚبرو، یہِ چھُ تٔمۍ بنوومُت۔ پَتہٕ اوس اَسہِ ترٛیٚیِم سوال، تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت کُس چیٖز چھُ ٹھِکسے گُمپاہَس منٛز موٗجوٗد؟ تہٕ اَمیُک جواب چھُ گوٚبرو، تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت اکھ لَیو بنیومُت زیوٗٹھ تھمب چھُ ٹھِکسے گُمپاہَس منٛز موٗجوٗد۔ یعنی کہِ تِبتہٕ پٮ۪ٹھ یُس اوٚنمُت چھُکھ نا یِمو اکھ لَیو تھمب، چھا ٹھیٖک؟ تہٕ دَپان اَتھ تھمبَس چھِ مگر أمۍ سٕنٛز یہِ تعلیٖم لیکھِتھ، کَس سٕنٛز؟ گوتم بُدھ سٕنٛز۔ دَپان یِہوٚے ہسا چھِ اَتھ منٛز موٗجوٗد، کَتھ؟ اَتھ، یہِ ٹھِکسے گُمپاہَس منٛز۔ پَتہٕ چھُ ژوٗرِم سوال، ہِمِس گُمپاہَس مُتعلِق کم کم اہم کَتھٕ چھِ راکیش اشوکَس چِٹھِ منٛز لیکھان؟ وٕچھتو گوٚبرو، اَتھ کیٛاہ چھِ لیکھان جواب؟ ہِمِس گُمپاہَس مُتعلِق چھُ راکیش لیکھان زِ یہِ گُمپا چھُ لیہہ پٮ۪ٹھ 40 کِلوٗمیٖٹر دوٗر أکِس بالہٕ دامنَس تَل اِستاد۔ اَتہِ چھِ درجن واد جنڈٕ سوٚمبراونہٕ آمٕتۍ۔ یِمن جنڈن چھِ تِنکا وَنان۔ اتھ گۄپھس منٛز چھُ بودھ درہمچن مولچن کتابن ہُنٛد خزانہٕ تہِ موجود۔ اتھ گۄپھس منٛز موجود مونہِ چِتر تہِ چھُ کُل عالمس منٛز مشہوٗر۔ اَتہِ چھُ قرآن شریٖفُک اکھ پرٛون نُسخہٕ تہِ موجود۔ دَپان سا گوٚبرو، یُس یہِ ہمیز گمپا چھُ، اتھ مُتعلق چھِ راکیشَس وَنان، دوٚپمَس، ہے، یہِ ہسا چھِ 40 کِلوٗمیٖٹر کَتہِ پٮ۪ٹھ دوٗر؟ لیہہ پٮ۪ٹھ۔ تہٕ اتھ منٛز ہسا چھِ اکھ درجن جنڈ۔ گوٚبرو، تۄہہِ ٲسوٕ پَتہٕ سُہ جنڈ پَرنہٕ آسہِ ووت، ییٚمہِ ساتہٕ یِم جنڈ چھِ، مطلب، یَتھ یہِ تِنکا چھِ وَنان، یہِ چھُ اکھ، یُس یِمن برٛونٛہِم سُہ بوٚڑ لام چھُ آسان، سُہ چھُ پَکناوان اَتھ برٛونٛہہ برٛونٛہہ، أمِس پَتہٕ پَتہٕ چھِ آسان لُکھ اَتھ، أمِس پَتہٕ پَتہٕ نعرٕ دِوان۔ دوٚپ، بیٚیہِ چھِ اَتھ مندرَس منٛز، یعنی کہِ ہمیز گمپاہَس منٛز، یِم بَجہِ بَجہِ قۭمتی کِتابہٕ چھِ، یِم بُدھ دھرم چھِ، تِم چھِ موٗجوٗد۔ دوٚپ، اَتھ گمپاہَس منٛز ہسا چھِ مونی ژِتر، یُس سٲرسٕے دُنیاہَس منٛز چھُ مشہوٗر چھُ، سُہ تہِ چھُ اَتہِ موٗجوٗد۔ تہٕ بیٚیہِ چھُ اَتہِ اَکھ قرآن شریٖفُک پرٛون نُسخہٕ تہِ موٗجوٗد۔ گوٚبرو، یہِ اوس یِمَن سوالَن ہُنٛد جواب۔ بہٕ ترٛاوٕ تۄہہِ یِہُنٛد فوٹو تہِ، تہٕ تَمہِ علاوٕ کَرو پَتہٕ أسۍ کوٗشِش اَمیُک ایساینمٮ۪نٛٹ تہِ، مگر فی الحال ترٛاوٕ بہٕ تۄہہِ فوٹو، تاکہِ تُہۍ بَنٲوِو اَتھ کاپی، تہٕ کاپی سۭتۍ سۭتۍ کٔرۍزیو تُہۍ یِم سوال یاد تہِ۔ اَمہِ پَتہٕ چھُ گوٚبرو بیٛاکھ سوال۔ ترٛیٚیِم، ٲخرس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛز ژٲرِتھ مُنٲسِب لفظو سۭتۍ بٔرِو خٲلی جایہِ تہٕ چِٹھۍ کٔرِو مُکمل۔ آداب۔ گوٚبرو، یِم پٔتمہِ، یِم اَتھ یِم لفظ دِتھ، مےٚ لیکھۍ تِم ییٚمے جایہِ، تاکہِ تۄہہِ گژھیو سہل۔ وٕچھ تُہۍ گوٚبرو، آداب۔ چٲنۍ چِٹھۍ وٲژ، یہِ پٔرِتھ گوٚوُس بہٕ خۄش زِ بَٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ آمٕتۍ۔ مٔنٛزی ووٚنتَم، افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستن ہُنٛد سخ پھیران۔ موسم کیُتھ چھُ؟ اَتہِ آسہِ آز سخ تۭر۔ ییٚتہِ چھُ وٕشنیر۔ وۄنۍ لگہِ مےٚ کمٕے کال۔ مارچ مۄکلن برونٛہے ووتُس بہٕ، مےٚ چھُ سکوٗل پرنہِ گژھُن۔ مےٚ نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛد، سر گژھِ ناراض۔ ژٕ آسکھ پران۔ خٲر، گرِ ؤنۍزِ سارنٕے سلام۔ گوٚبرو، یہِ چِٹھۍ، پاس، چھُ پاس، یا افضل، کیُتھ، سخ تۭر، ییٚتہِ، مےٚ کمٕے کال مۄکلے، یا یہِ پرنہٕ مےٚ تہٕ گژھِ آسکھ ؤنہِ زِ تہٕ سلام۔ گوٚبرو، یِم چھِ تۄہہِ یَتھ کِتابہِ پٔتمہِ یِم لفظ دِتھ تہٕ یِمو سۭتۍ بٔرِو اَسہِ یِم لفظ، یِم خٲلی جایہِ۔ پَتہٕ چھُ گوٚبرو ژوٗرِم، یِم لفظ کٔرِو جملن منٛز استعمال۔ دَپان یِم لفظ ییٚتنَس چھُ تۄہہِ دِتھ چِٹھۍ، چھُٹی، بال، شاندار، عبادت، درجن واد، مولجہِ، گوسنی، خزان، تاج۔ دوٚپ، یِم کٔرِو تُہۍ استعمال۔ یِم ہیٚکِو گوٚبرو تُہۍ واریاہو طریٖقو استعمال کٔرِتھ۔ مگر مےٚ چھِ ییٚتہِ لیکھمٕتۍ کینٛہہ، اگر تُہۍ پٔزۍ تُہۍ ہیٚکِو اَمہِ بغٲر تہِ کٔرِتھ۔ وٕچھ ژٕ گوٚبرو، چھُٹی۔ اَسہِ چھِ آز چھُٹی چلان۔ عبادت۔ ماہِ رمضانس منٛز چھُ زیادَے پہم عبادت کرنہٕ یِوان۔ پتہٕ چھُ گوٚبرو گوسنی، گوسنی چھِ عبادت کران۔ پتہٕ گوٚو بال، بانِہال بال چھُ واریاہ تھوٚد۔ پتہٕ گوٚو گوٚبرو درجن واد، اتھ گوٚو آز چھِ درجن واد لُکھ مسجد یِوان۔ تہٕ خزان، آز چھُ خۄدایَن رحمتٕکۍ خزان یَلہٕ تھٲومٕتۍ۔ شاندار، اَسہِ زیوٗن میچ شاندار سان۔ مولِج، قرآن شریٖف چھُ اکھ مولِج کِتاب۔ تاج، رۄب یَس ویٚسہِ تَس لاگہِ تاج۔ چھِ حظ گوٚبرو؟ تہٕ گوٚبرو، یہِ اوس اَسہِ یِمَن سوالَن ہُنٛد جواب۔ تہٕ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو گَرِ پَتہٕ یِم کوسچن چھِ، یِم سوال چھِ، تِم لیکھِو تُہۍ اَصٕل پٲٹھۍ پنٛنہِ کِتابہِ پٮ۪ٹھ، پنٛنہِ کاپی پٮ۪ٹھ، تہٕ بیٚیہِ دِیِو پنٛنہِ کِتابہِ نظر۔ تہٕ اگر کُنہِ جایہِ مُشکِل گژھِ، تیٚلہِ گژھِ کٔرۍزیو گوٚبرو مےٚ فون۔ میون فون نمبر چھُ 7889416689۔ یہِ چھُ گوٚبرو میون فون نمبر۔ تُہۍ ہیٚکِو مےٚ کُنہِ تہِ وقتہٕ، کُنہِ تہِ کِتابہِ مُتعلِق کانٛہہ تہِ سوال پرٛژھِتھ، تہٕ بہٕ آسہٕ گوٚبرو تُہٕنٛدِ خٲطرٕ ہمیشہ تیار، تُہٕنٛدِ خدمت خٲطرٕ چھُس بہٕ ہمیشہ تیار۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ، خۄدا صٲب کٔرِنو پَنٕنۍ حفاظت، خۄدا حافظ۔ تہٕ اَمہِ علاوٕ ترٛاومو گوٚبرو بہٕ تۄہہِ ییٚمیُک فوٹو تہِ۔